السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ کتھ بشیر احمدس متعلق۔ أسۍ چھِ کٲشرٮ۪ن خۄدایَس حوالہٕ انگریزۍ پیوند گوٚمُت چانٹٮ۪ن تہِ تہٕ میادٕ۔ یُس بشیر کوتر کِس ناوٕ سۭتۍ اوس کٔشیٖرِ منٛز واریاہ زیادٕ فیمس۔ یہِ اوس اکھ کشمیٖری کومیڈین، تُہۍ ٲسِو زانان یہِ۔ ریسنٹلی آسِوٕ تۄہہِ اُہُنٛد اکھ ویڈیو وٕچھمُت، یتھ منٛز یہِ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ٲس رِکویسٹ کران کہِ مےٚ کٔرِو سا مدد، تاکہِ بہٕ گژھٕ ہا نٮ۪بر، بہٕ کرناوٕ ہا پانس ٹریٹمنٹ، کیونکہِ یہِ اوس واریاہ زیادٕ بٮ۪مار۔ یہِ اوس کٔشیٖرِ ہٕنٛدیو ڈاکٹرو کوٚرمُت لاعلاج۔ لیکن آز وٕنکیٚس چھُ یِوان اکھ سیڈ نِوٕز برونٛٹھ کُن، یتھ منٛز وننہٕ چھُ یِوان کہِ یُس یہِ بشیر احمد اوس، یہِ نہ سا روٗد نہٕ یتھ دُنیاہس منٛز کِہیٖنۍ تہِ وۄنۍ۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، أہٕنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ تۄہہِ آسیو پَیی کہِ یِم ٲسۍ واریاہ اصل نفر، کیونکہِ یِم ٲسۍ کشمیٖری کلچر رِپریزنٹ کران، یِم ٲسۍ واریاہ اصل کامیڈی کران۔ لیکن وٕنکیٚس چھِ اکھ سیڈ نِوٕز یِوان۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، أہٕنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ تو بیٚیہِ دِیِن اللہ تعالیٰ أہٕنٛدٮ۪ن گرِکٮ۪ن صبر، تِہِنٛدِ خٲطرٕ تہِ کٔرۍزیو ضروٗر دُعا۔ باقٕے تُہُنٛد کیٛاہ چھُ أمِس مُتعلِق وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ أہٕنٛدِ خٲطرٕ یِہن زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔